اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا ٹیچر منظور احمد خان، گورنمنٹ مڈل سکول اندر تجی، نوگام، زون ماور۔ پیارے بچو، آز چھُ اَسہِ پَرُن، آز گوٚو ڈیٹ 5 جُلائی 2020 عیسوی، آتھوار، پنجم جماعت کے بچوں کے لیے کشمیری کی نصابی کتاب سے ماخوذ سبق ماحول پیش کرنے جا رہا ہے۔ اَمیُک چھُ اَسہِ أڑہنا سبق پوٚرمُت تہٕ أڑہنا پَرو بیٚیہِ۔ پیارے بچو، تُہۍ کٔرِو، کیٛاہ چھِ وَنان، کِتاب تہٕ پیج نمبر کٔرِو 27۔ تہٕ اَمیُک یہِ أڑہنا سبق پَرو بیٚیہِ أسۍ آز۔ یوٚتامَتھ چھُ اَسہِ یہِ سبق پوٚرمُت تہٕ ییٚمہِ یوکُن پَرو بیٚیہِ۔ یعنی یَتھ منٛز أسۍ اَسہِ کینٛژَن جانوَرَن ہُنٛد ناو تہِ یَتھ کِتابہِ پٮ۪ٹھ، گاسہٕ چھُ ییٚتہِ، ہالو چھُ، نَن مُنڈَر رٔج چھُ، یَتھ مینِک وَنان چھُ، سُرُخ چھُ، پاز چھُ، سبزی چھُ، ہانٛگُل چھُ، سٕہہ چھُ۔ یِمنٕے مُتعلِق چھُ اَسہِ بیٚیہِ کینٛژھا سبق پَرُن۔ سبزی تہٕ گاسہٕ پٮ۪ٹھ چھُ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ پھبان۔ سبزی تہٕ گاسہٕ پٮ۪ٹھ چھُ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ پھبان، کیٚمۍ چھِ زٮ۪وان۔ یِمَن کیٚمٮ۪ن چھِ ژَرِ تہِ کھٮ۪وان۔ یِمَن کیٚمٮ۪ن چھِ ژَرِ تہِ کھٮ۪وان، یعنی یَتھ أسۍ چِڑیا وَنان چھِ۔ ژَرٮ۪ن چھِ کاو تہٕ گانٛٹہٕ کھٮ۪وان۔ تِمَن چھِ کھٮ۪وان کاو تہٕ بیٚیہِ کٕم؟ گانٛٹہٕ۔ دُنیاہَس منٛز چھِ کینٛہہ اِنسان ژَرِ تہِ کھٮ۪وان تہٕ کاو تہٕ گانٛٹہٕ تہِ۔ کینٛہہ اِنسان چھِ دُنیاہَس منٛز یِم یِمَن جانوَرَن تہِ چھِ کھٮ۪وان، ژَرٮ۪ن تہٕ بیٚیہِ کاوَن تہٕ گانٛٹَن۔ مگر ماز کھاو چھِ عام پٲٹھۍ صرف گاسہٕ کھاو جانوَرَن تہٕ جاناوارَن کھٮ۪وان۔ مگر کُنہِ کُنہِ چھُ اَکھ ماز کھاو بیٚیِس ماز کھاوَس تہِ کھٮ۪وان۔ بیٚیِس ماز کھاو تہِ کھٮ۪وان۔ مِثال، گاڈٕ چھِ کیٚمۍ کھٮ۪وان۔ یِم گاڈٕ آبَس منٛز چھِ آسان، تِم چھِ کھٮ۪وان کیٚمۍ۔ لۄکچٮ۪ن گاڈَن چھِ بَجہِ گاڈٕ کھٮ۪وان۔ لۄکچٮ۪ن گاڈَن چھِ بَجہِ گاڈٕ کھٮ۪وان، یِم آبَس منٛز آسان چھِ۔ تہٕ گاڈَن چھُ ہاپُت تہِ کھٮ۪وان تہٕ اِنسان تہِ۔ یِمَن گاڈَن چھُ کھٮ۪وان اِنسان تہِ تہٕ بیٚیہِ چھُ کھٮ۪وان ہاپُت تہِ۔ سارے زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پَنٕنۍ پَنٕنۍ جایہِ رٔٹِتھ۔ سارے زُو زٲژ چھِ، مُختٔلِف زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ، یِم چھِ پنٛنی پنٛنی جایہِ رٔٹِتھ، پنٛنی پنٛنی جایہِ اَصٕل پٲٹھۍ رٔٹِتھ۔ کینٛہہ تہٕ زُو زٲژ چھِنہٕ بٔلۍ یا فضوٗل۔ أسۍ ہسا وَنو کانٛہہ یُس یہِ زُو زٲژ چھُ اللہ تعالیٰ ہَن واریاہ دُنیاہَس منٛز پٲدٕ کٔرمٕتۍ، یِم چھِنہٕ فضوٗل کینٛہہ۔ تمام زُو زٲژ چھِ زِندٕ روزنٕکۍ طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یِم تہِ زُو زٲژ چھِ یَتھ دُنیاہَس منٛز، یِم چھِ آفتاب پٮ۪ٹھ، کیٛاہ چھِ وَنان، طاقت حٲصِل کران۔ یہِ طاقت چھُ سبز کُلٮ۪ن منٛز، منٛز زیتھ کُلۍ کینٛہہ والٮ۪ن جاناوارن منٛز اَژان۔ سٲری زِندٕ چیٖز چھِ وُڈان، پھۄڈان، بَڑان تہٕ مَران۔ سٲری چیٖز چھِ زِندٕ چیٖز یِم چھِ، تِم چھِ بَڑان تہِ، پھۄڈان تہِ تہٕ بَڑان تہِ تہٕ مَران تہِ۔ مٔرِتھ چھُ ہۄژان تہٕ کاربن ڈاے آکسائیڈ بہتر گیس بٔنِتھ واپس ماحولس سۭتۍ رَلان۔ تَمہِ پتہٕ مٔرِتھ کیٛاہ چھُ گژھان؟ پتہٕ چھُ ہۄژان، پتہٕ چھُکھ بنان اکھ کاربن ڈاے آکسائیڈ گیس تہٕ پتہٕ چھُ واپس ماحولس سۭتۍ رَلان۔ تہٕ باقی ہم کل پڑھیں گے۔ شُکریہ۔